جنت چھُنہٕ زٔمیٖن ہٕنٛدۍ پٲٹھۍ کینٛہہ، یَتھ زٔمیٖن پٮ۪ٹھ چھُ مِنِسٹر تہِ أتی، غریٖب تہِ أتی، ہُہ تہِ أتی، نیک تہِ بد تہِ چھُ زٔمیٖن پٮ۪ٹھ چلان۔ جنتس منٛز چھُنہٕ یہِ کینٛہہ، جنتس منٛز چھُنہٕ چلان یہِ کینٛہہ۔ جنتس چھِ 100 درجہٕ۔ کٔژ؟ کٔژ چھِ؟ 100 درجہٕ۔ أکِس درجس پٮ۪ٹھ چھِ بیٚیِس درجس تام تیٖژ فرق، ییٖژاہ زٔمیٖن پٮ۪ٹھ چھِ آسمانس تام۔ ییٖژاہ زٔمیٖن پٮ۪ٹھ چھِ آسمانس تام۔ یُس ساروی کھۄتہٕ ہیٚرِ کنہِ آسہِ، یعنی عرشس بۄن کنہِ آسہِ، یہِ گوٚو جنتُک اعلیٰ درجہٕ۔ اوہ، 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 خدایا، خدایا۔ یِمن یہِ کرِ خۄدا صٲب عطا، یِم گٔے پیغمبر، مقربین، باقی باقی۔ یِم بۄنہٕ کنہِ آسن، ساروی کھۄتہٕ بۄنہٕ کنہِ، اگر أسۍ تہِ تِمو منٛز آسو نا، اللہ کا کرم ہے۔ مگر یِمو ٲس نا محنت کٔرمٕژ، یِمو ٲس محنت کٔرمٕژ، یِمو اوس پنُن پان تھٔکرومُت ییٚتہِ عبادت کٔرۍ کٔرۍ۔ یُس ییٖژاہ عمل کرِ، وہ اتنا اونچا ہوگا۔ ییٚمِس ییٖتیٛاہ مُصیٖبت یِن نیکی پٮ۪ٹھ، دیٖنس پٮ۪ٹھ، وہ اتنا اونچا ہوگا۔